ییٚتٮ۪ن یہِ چون تصوُر چھُ بدگُمان گژھان، ییٚتٮ۪ن یہِ چون تصوُر چھُ بدگُمان گژھان، أتی نسن چھِ شروٗع میٲنۍ داستان گژھان۔ ییٚتٮ۪ن یہِ چون تصوُر چھُ بدگُمان گژھان، أتی نسن چھِ شروٗع میٲنۍ داستان گژھان۔ اور یِمن وتن چھِ توے بوسہٕ نو بہار دِوان، یِمن وتن چھِ توے بوسہٕ نو بہار دِوان۔ یپٲرۍ کِنۍ چھُ سۄ کافٕچ پٔری یِوان گژھان۔ یِمن وتن چھِ توے بوسہٕ نو بہار دِوان، یپٲرۍ کِنۍ چھُ سُہ کافٕچ پٔری یِوان گژھان۔ اور توے ودان چھِ آسان راتھ دۄہ بُلبُل، توے ودان چھِ آسان راتھ دۄہ بُلبُل۔ یِمن گُلن چھِ دپان قہرِ آسمان گژھان۔ اور شعر بطور خاص چھِ ہردٕ واوٕ تھرٮ۪ن گُل ہران تِتھ پٲٹھۍ۔ چھُ ہردٕ واوٕ تھرٮ۪ن گُل ہران تِتھ پٲٹھۍ، مزارٕ بُج چھِ تِتھے پٲٹھۍ نوجوان گژھان۔ چھُ ہردٕ واوٕ تھرٮ۪ن گُل ہران یِتھ پٲٹھۍ، مزارٕ بُج چھِ تِتھے پٲٹھۍ نوجوان گژھان۔ اور وجوٗد میون چھُ ژادر ؤلِتھ ییٚتی آسان۔ وجوٗد میون چھُ ژادر ؤلِتھ ییٚتی آسان۔ خیال میون چھُ لۄتہِ پٲٹھۍ لامکان گژھان۔ وجوٗد میون چھُ، بہت شُکریہ۔ وجوٗد میون چھُ ژادر ؤلِتھ ییٚتی آسان۔ خیال میون چھُ لۄتہِ پٲٹھۍ لامکان گژھان۔ اور شعر بطور خاص، ژٕ کیازِ یوٗت مژر چھُکھ کران ہنٛگہٕ تہٕ منٛگے؟ شاباش صٲب۔ ژٕ کیازِ یوٗت مژر چھُکھ کران ہنٛگہٕ تہٕ منٛگے؟ ایو بیکار دِلا وَن، یہِ ما چھُ جان گژھان؟ ژٕ کیازِ یوٗت مژر، ژٕ کیازِ یوٗت مژر چھُکھ کران ہنٛگہٕ تہٕ منٛگے؟ ہیو بیکار دِلا وَن، یہِ ما چھُ جان گژھان؟ اور وۄتھان چھِ شامہٕ برونٛہٕے سٲنۍ کِنۍ دروٗدن گرٛز۔ وۄتھان چھِ شامہٕ برونٛہٕے سٲنۍ کِنۍ دروٗدن گرٛز۔ طواف کرنہِ چھِ ییٚلہِ کٔتجہِ آستان گژھان۔ وۄتھان چھِ شامہٕ برونٛہٕے سٲنۍ کِنۍ دروٗدن گرٛز۔ طواف کرنہِ چھِ ییٚلہِ کٔتجہِ آستان گژھان۔ اس کا آخری شعر ہے کہ تسُنٛد خیال اگر زانٛہہ یِوان چھُم ساگر۔ تسُنٛد خیال اگر زانٛہہ یِوان چھُم ساگر، نٹان وجوٗد تہٕ گُمسٔرۍ چھُ میون پان گژھان۔ بہت شُکریہ۔